اللهم إنك قبضت الروح إليك وفتحت إلينا برحمتك وأنت خير الرازقين. اللهم إنا لا نعلم منه إلا قليلا وأنت أعلم به منا. اللهم إن كان محسنا فزده إحسانا، وإن كان مسيئا فتجاوز عن سيئاته واغفر لنا وله. اللهم احشره معنا، يتولاه ويحبه، وأبعده ممن تبرأ منه وتبغضه. اللهم ألحقه بنبيك وفرق بيننا وبينه. اللهم ارحمنا إذا تربيتنا يا إله العالمين. اللهم اكتبه عندك في أعلى عليين واخلف على عاقبة الغابرين، واجعله من رفقاء محمد وآله الطيبين الطاهرين، وارحمه وإيانا برحمتك يا أرحم الراحمين. اللهم عفوك عفوك عفوك. الله أكبر. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. رحم الله من الفاتحة. بر محمد و آل محمد 100 مرتبہ صلوات۔ وُنہِ لگہِ قبرِ ٹایم، اَسہِ چھُ تھوڑا کَتہِ کھنٛڈ، تَتٮ۪ن گژھِ ٹھیٖک کَرُن۔ أسۍ ترٛاوو ییٚتی۔ وۄنۍ آسہِ گۄڈٕ جناب ڈاکٹر صٲب برونٛٹھ پَہَن۔ أشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدا عبده ورسوله. بِہِو، بِہِو سٲری، بِہِو سٲری، بِہِو سٲری۔ محمد وآل بيت محمد. صل على محمد. شہدائے کربلا بیاکھ صلوات۔ صل على محمد۔ ہدیہ محمد وآل بیت محمد بلند تر صلوات۔ صل على محمد وآل محمد۔ پٔکِو تُہۍ برونٛٹھ، پٔکِو تُہۍ، ترٛٲیِو سڑک۔ گٲڑۍ کَتہِ چھِ؟ بر شان جناب زہرا سلام اللہ علیہا، پرخلوص بآواز بلند صلوات۔ اَسہِ دۄکھٕ لدن ٲسۍ یِم ذاکریٖن آمٕتۍ قصیدٕ نِنن باپتھ۔ یِمن ذاکرن تہِ تہٕ تۄہہِ تہِ تھٲینو خۄدا سلامت۔ دۄکھٕ لدن گژھِ تسلی دیُن۔ بیٛاکھ الصلاة والسلام عليك يا مولاي يا أبا عبد الله الحسين. لقد عظمت الرزية وجلت المصيبة بك علينا وعلى جميع أهل الإسلام. اگر تقریر گژھٮ۪و نہٕ، پتہٕ کڑہو نٮ۪بر۔ مرثی پرِ واریاہو، یِمن ٲسۍ دۄکھٕ لد، یِم آیہِ اَسہِ تسلی دِنہٕ باپتھ۔ یپٲرۍ سپٕنۍ آغہٕ سٕنٛز تہِ تشریف آوری۔ اَسہِ اوس یہِ بوے۔ واریاہ رٮ۪تھ گٔے أمِس تکلیفس منٛز۔ خدا کٔرِن تُہنٛدٮ۪ن امواتن تہِ، سانٮ۪ن امواتن أمِس سان مغفرت۔ آمین کٔرِو سٲری بَڑِ۔ اللهم إني أسألك، نسألك بحق الحسين وجده وأبيه وأمه وأخيه وذريته وبنيه، نجني من الغم الذي أنا فيه، نجنا من الهم الذي نحن فيه. اللهم عجل فرج ولينا صاحب الزمان. اللهم انصره نصرا عزيزا. بڑِ کٔرِو آمین، وافتح له فتحا يسيرا. واجعل له من لدنك سلطانا نصيرا. یا اللہ، یِم یتھ امام بارس منٛز چھِ آمٕتۍ، اَسہِ دۄکھٕ لدن تسلی دِنہٕ باپتھ، سٲری تھاوُکھ باصحت و سلامت۔ سٲری تھاوُکھ یا اللہ دادیو، دردو، غمو، ہمو نِش محفوظ۔ اَسہِ چھِ یِمن ییٚتٮ۪ن حاضر، یِہنٛدٮ۪ن امواتن کر مغفرت۔ یِم حسن آباد قبرِ مقبرس منٛز چھِ ہیٚرِ کر بۄن تام مدفوٗنیٖن، تِمن کر مغفرت۔ یِم ہیٚرِ کر بۄن تام یتھ گۄڈٕ آبادس منٛز قبرستانس منٛز مدفوٗنیٖن، تِمن کر مغفرت۔ یا اللہ، أمِس سٲنِس بٲیِس کر مغفرت۔ یہِ چھُ یِہوٚے وَدُن۔ یُس زَن وٕنیُک تام بوٗزوٕ جناب زینب سُنٛد علیہا السلام، ایرانس کر فتح و نصرت عطا۔ ایرانس کر کامیابی عطا۔ ایرانٕکۍ دشمن کرُکھ نیست نابود۔ یا اللہ، قرآنٕکۍ دشمن کرُکھ نیست نابود۔ اسلامٕکۍ دشمن کرُکھ نیست نابود۔ یِم ییٚتٮ۪ن حاضر چھِ، سارنٕے ہٕنٛدٮ۪ن میتن کر مغفرت۔ سانٮ۪ن امواتن کر مغفرت۔ أمِس میٲنِس بٲیِس کر مغفرت۔ بحق سورہ مبارکہ فاتحہ۔ بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين کٔرِو جناب برونٛٹھ، کٔرِو جناب برونٛٹھ۔ جناب، أسۍ جنازٕ أنِو برونٛٹھ کُن۔ ادھر اکھ بیٖٹھ چھُ أنِو برٛونٛہہ کُن۔ کٔرِو حظ صف، کٔرِو حظ صف، مہربٲنی سٲری۔ کٔرِو حظ صف سٲری۔ کھٔسِو حظ پتھ، کھٔسِو پتھ، امام باڑٕ چھُ پتہٕ خٲلی، کھٔسِو پتھ۔ کھٔسِو پتھ، کھٔسِو پتھ۔ چلو، تُہۍ کھٔسِو پتھ، چلو، تُہۍ کھٔسِو پتھ، واریاہ، کھٔسِو پتھ، کھٔسِو پتھ۔ کھٔسِو واریاہ پتھ، کھٔسِو واریاہ پتھ۔ بہٕ تھٲیِو تعزیہ دارن جاے، بہٕ تھٲیِو تعزیہ دارن جاے، تُہۍ کھٔسِو پتھ۔ تعزیہ دارن تھٲیِو جاے، بہٕ تھاوس پتھ کھٔسِتھ۔ اکھ سیکنڈ، اکھ سیکنڈ۔